سنجے کھیر صٲبَس سۭتۍ۔ سنجے جی، تُہۍ ؤنۍ تو مےٚ، تۄہہِ ؤنۍ وۄنۍ یہِ پَنٕنۍ اَکھ ہِسٹرٛی ہِش۔ تُہۍ ؤنۍ تو، تُہۍ کٔمۍ چھِو پَتہٕ پَرنٲومٕتۍ، ییٚمہِ سۭتۍ تۄہہِ اِنسپِریشَن چھِ میٖجمٕژ برٛونٛہہ پَکنَس؟ پَتہٕ اوسُس مگر بہٕ، there are some very saintly and مطلب گرٛیٹ ٹیٖچٲرٕس، گُروٗ، یِمَن چھِ آسان دَپان ہَتھ ہَتھ لَٹہِ، ساس ساس لَٹہِ گژھِ نَمَن کَرُن۔ تِتھی تِتھی مگر ٲسۍ گُروٗ اَسہِ۔ اَسہِ اوس تَتہِ گَرِ نِشی پنڈت دیا کرشن جی ٲسۍ تَتہِ، such a great divine person۔ تِم ٲسۍ گرُپَس منٛز پَرناوان۔ تہٕ you won't believe that کہِ تَمہِ ساتہٕ اوسُس بہٕ تَتھ گرُپَس منٛز تہِ گژھان پَرنہٕ خٲطرٕ۔ تہٕ واریاہ ٲسۍ اَسہِ 10، 12 نفر آسان۔ He used to just، سُہ اوس مےٚ دَپان واریاہ کوسچنز کَران، یا یِمَن ہاو ژٕ، یِمَن ہیٚچھناو ژٕ، یِمَن وَن ژٕ۔ Means I used to take a lead role there. Then it changed afterwards, means that ییٚمہِ ساتہٕ پَتہٕ آس بہٕ ناینتھَس منٛز، 10تھَس تامَتھ ووتُس بہٕ، تہٕ مےٚ لوٚگ پَرُن ٹھیٖک پٲٹھۍ۔ But I was not knowing my potential کہِ بھائی کہِ نہ سا بہٕ ہٮ۪کہٕ، I can do واریاہ کینٛہہ کٔرِتھ۔ تہٕ دٔہمہِ تہٕ مہراج دیُت اَسہِ، یہِ ایٚگزام دیُت اَسہِ ڈیوِس سکوٗل پٮ۪ٹھٕے دیُت اَسہِ دٔہمہِ۔ تہٕ تُہۍ مٲنۍ تو کہِ تَمہِ ساتہٕ اوس تیوٗتاہ اَسہِ یہِ پانَس منٛز کہِ بایا کہِ دوٚپ نا کہِ پَرنُک اوس نہٕ زیادٕ اَسہِ، تیوٗتاہ اوس نہٕ گَرِ طرفہٕ فورس۔ مطلب گوٚو کہِ ٹھیٖک چھُ، تَتہِ ٲسۍ پَران تہٕ ٲسۍ، مگر یہِ اوس بِزنِس اورِیَنٹیشَن تہِ ٲس تہٕ بیٚیہِ ٲس باقٕے آرٹِسٹِک اینڈ پَرنَس تہِ۔ بیٚیہِ بہٕ چھُس یَژھان ییٚتہِ تہِ وَنُن کہِ مےٚ اوس تَتہِ ہمساے اَکھ سُنیٖل فوتیدار تہِ۔ I used to go to him also that time. کہِ his family, his father and، مطلب جسٹ میلنہٕ خٲطرٕ زبردستی، مطلب just to get inspiration, not that for that matter کہِ کیٛاہ سا سُہ ہیٚچھناوِ مےٚ یا کَرناوِ کینٛہہ، just to keep the fire on. تہٕ تَتہِ that changed my orientation and پَتہٕ لوٚگ مےٚ واریاہ فوکَس کوٚر مےٚ پَرنَس پٮ۪ٹھ۔ تہٕ پَتہٕ 10تھَس منٛز مہرا آیہِ مےٚ 10تھ پوزِشَن۔ اچھا۔ 10تھ، تَتہِ ٲس 20 پوزِشَن آسان مہرا پوٗرٕ اَتہِ J&K یَس منٛز۔ تہٕ 20 پوزِشَنز مہرا آیہِ، 20 پوزِشَنز منٛز آیہِ مےٚ 10تھ position. But what was happening there? تَمہِ ساتہٕ مہرا اوس اَسہِ، تَمہِ ساتہٕ اوس یہِ بَڑٕ آسان گیزِٹ ویزِٹ کوٗتاہ، کَمہِ ساتہٕ کُس، کٔمِس رِزَلٹ درٛاو۔ It used to be a nightmare, means that people used to just go to Habba Kadal, Jawahar Nagar and all that. مگر مےٚ اوس ریڈیو کشمیٖرَس منٛز فادر سٔروِس کران۔ تہٕ تِمن اوس گۄڈٕنیتھٕے واتان گیزِٹ واتان صُبحٲے۔ سو I remember کہِ بہٕ درٛاس صُبحٲے تَتہِ مہرا کَتہِ پٮ۪ٹھ، گَرِ پٮ۪ٹھ۔ تہٕ بہٕ گوس مہرا تور، اَتھ کیٛاہ، ریڈیو کشمیٖر۔ ریڈیو کشمیٖر ییٚمہِ ساتہٕ بہٕ گوس، تہٕ تَتہِ ٲسۍ مےٚ، ٲسۍ زانان وۄنۍ ڈیڈِنۍ یار پار ٲسۍ تَتہِ زانان۔ تہٕ تِمو ووٚن مےٚ، "ژےٚ چھے آمٕژ 10تھ پوزِشَن آمٕژ۔" And you won't believe that، تَمہِ ساتہٕ اوس مےٚ دَپان ریڈیو کشمیٖرَس ٲس نہٕ زیادٕ واتان، یِم ٲسۍ آرٹِسٹِک نفر، یِمَن اوس اَتہِ یِمَن واریاہ یِمَن شُرٮ۪ن تیوٗتاہ تہِ آمہٕ، مطلب، پوزِشَن ہولڈٲرٕس آسہِ آسان کینٛہہ تہٕ مگر تیٖتیٛاہ ٲسۍ نہٕ۔ And they owned me. They were so as if تِہنٛدِس پننِس شُرِس ٲس آمٕژ تَمہِ ساتہٕ مہرا پوزِشَن آمٕژ۔ They were just celebrating and it was so happy moment. It was more happy moment for Radio Kashmir rather than me. تۄہہِ چھا کانٛہہ تیُتھ بٲتھا یُس زَن ہسا تۄہہِ پننہِ مرضی ہُنٛد کانٛہہ درشکن تام بوزناوُن یژھان آسہِ؟ تہٕ I will go by your choice, sir. تُہۍ چلو، چلو، وۄنۍ أسۍ ترٛاوو پانے بٲتھ۔ Thank you, sir. سازس مےٚ زیٖر دِژنم، ولہٕ وُچھ تہٕ بالہٕ یارن، تمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ۔ ولہٕ وُچھ تہٕ لالہٕ زارن، تمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ۔ ولہٕ وُچھ تہٕ لالہٕ زارن، سازس مےٚ زیٖر دِژنم، ولہٕ وُچھ تہٕ بالہٕ یارن، تمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ۔ وَلہٕ ووٚژھ تہٕ لالہٕ زارن، تَمہِ نظرِ گُل چھُ پھٔلِمُت، وَلہٕ ووٚژھ تہٕ لالہٕ زارن۔ سازس مےٚ زیٖر دِژنم۔ پرٛٮ۪تھ جایہِ چھُے سُہ آسان، پننُے ڈیرٕ ترٛٲوِتھ۔ پرٛٮ۪تھ جایہِ چھُے سُہ آسان، پننُے ڈیرٕ ترٛٲوِتھ۔ پرٛٮ۪تھ جایہِ چھُے سُہ آسان، پننُے ڈیرٕ ترٛٲوِتھ۔ عاشقن چھُ نال ووٚلمُت، عاشقن چھُ نال ووٚلمُت، وَلہٕ وُچھ تہٕ انتظارن، تَمہِ نظرِ گُل چھُ پھوٚلمُت، وَلہٕ وُچھ تہٕ لالہٕ زارن، تَمہِ نظرِ گُل چھُ پھوٚلمُت، وَلہٕ وُچھ تہٕ لالہٕ زارن۔ سازس مےٚ زیٖر دِژنم۔ نٔوۍ نٔوۍ لگان زخم اسہِ، پرٛانٮ۪ن چھِ کرٛٲلۍ لٔگۍمٕتۍ۔ نٔوۍ نٔوۍ لگان زخم اسہِ، پرٛانٮ۪ن چھِ کرٛٲلۍ لٔگۍمٕتۍ۔ نٔوۍ نٔوۍ لگان زخم اسہِ، پرٛانٮ۪ن چھِ کرٛٲلۍ لٔگۍمٕتۍ۔ تُہُنٛدُے دوا چھُ درکار، تُہُنٛدُے دوا چھُ درکار۔ وَلہٕ وُچھ تہٕ بیمارن، تَمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ۔ وَلہٕ وُچھ تہٕ لالہٕ زارن، تَمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ۔ وَلہٕ وُچھ تہٕ لالہٕ زارن، سازس مےٚ زیٖر دِژنم۔ Most important thing is puja. Puja should be done. تٔمۍ ووٚن، یہِ تی کران چھُس، تھکرُس بہٕ لول سفرس۔ تٔمۍ ووٚن، یہِ تی کران چھُس، تھکرُس بہٕ لول سفرس۔ تٔمۍ ووٚن، یہِ تی کران چھُس، تھکرُس بہٕ لول سفرس۔ میونُے جگر چھُ ژوٚٹمُت، میونُے جگر چھُ ژوٚٹمُت۔ وَلہٕ وُچھ تہٕ رازدارن، تَمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ۔ وَلہٕ وُچھ تہٕ لالہٕ زارن، تَمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ۔ وَلہٕ وُچھ تہٕ لالہٕ زارن، سازس مےٚ زیٖو دِژنم۔ گاہے چھُ سانہِ روزان، گاہے مےٚ تمبلاوان۔ گاہے چھُ سانہِ روزان، گاہے مےٚ تمبلاوان۔ گاہے چھُ سانہِ روزان، گاہے مےٚ تمبلاوان۔ کم کوچہِ پھِرِ مےٚ کٔرنم، کم کوچہِ پھِرِ مےٚ کٔرنم۔ ولہٕ وُچھ تہٕ بٲزۍ گارن، تمہِ نظرِ کُل چھِ پھٔلۍ وٲرۍ۔ ولہٕ وُچھ تہٕ لالہٕ زارن، تمہِ نظرِ کُل چھِ پھٔلۍ وٲرۍ۔ ولہٕ وُچھ تہٕ لالہٕ زارن، سازس مےٚ زیٖر دِژنم۔ گاہے سُمبُل تہٕ ہیتھر بنۍ بنۍ سُہ آو گاہے۔ گاہے سُمبُل تہٕ ہیتھر بنۍ بنۍ سُہ آو گاہے۔ گاہے سُمبُل تہٕ ہیتھر بنۍ بنۍ سُہ آو گاہے۔ بدلٲے کۭتۍ رنگ أمۍ، بدلٲے کۭتۍ رنگ أمۍ۔ ولہٕ وُچھ تہٕ نو بہارن، تمہِ نظرِ گُل چھِ پھٔلۍ وٲرۍ۔ ولہٕ وُچھ تہٕ لالہٕ زارن، تمہِ نظرِ گُل چھِ پھٔلۍ وٲرۍ۔ ولہٕ وُچھ تہٕ لالہٕ زارن، سازس مےٚ زیٖر دِژنم۔ کم خواب وُچھ تہٕ شوٗبان، کیٛاہ تس چھُ الف قدسٕے۔ کم خواب وُچھ تہٕ شوٗبان، کیٛاہ تس چھُ الف قدسٕے۔ کم خواب وُچھ تہٕ شوٗبان، کیٛاہ تس چھُ الف قدسٕے۔ رُستُم تہٕ شیر ٹھٔہرٲے، رُستُم تہٕ شیر ٹھٔہرٲے۔ ولہٕ وُچھ تہٕ أمۍ خُمارن، تمہِ نظرِ گُل چھِ پھٔلۍ وٲرۍ۔ ولہٕ وُچھ تہٕ لالہٕ زارن، تمہِ نظرِ گُل چھِ پھٔلۍ وٲرۍ۔ ولہٕ وُچھ تہٕ لالہٕ زارن، سازس مےٚ زیٖر دِژنم۔ کم ترانہٕ لیکھی مےٚ، تھاوان مرد چھُ تسکیٖن۔ کم کم ترانہٕ لیکھی مےٚ، تھاوان مرد چھُ تسکیٖن۔ کم کم ترانہٕ لیکھی مےٚ، تھاوان مرد چھُ تسکیٖن۔ تٔمۍ ما شُمار تھوو زانٛہہ، تٔمۍ ما شُمار تھوو زانٛہہ، ولہٕ وُچھ تہٕ لول شارن۔ تمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ، ولہٕ وُچھ۔ اب میں جا رہی ہوں، ایک کو گھنٹہ نہیں دوں گی، چھوڑو، یہ ہٹاؤ۔ پوشکناتھ سادھو صاحب، پوشکناتھ موزا، my Pandit Pushkarnath Moza Sahib, my father-in-law, my wife's father. God bless him. تمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ، ولہٕ وُچھ تہٕ لالہٕ زارن۔ تمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ، ولہٕ وُچھ تہٕ لالہٕ زارن۔ تمہِ نظرِ گُل چھِ پھٔلۍمٕتۍ، ولہٕ وُچھ تہٕ لالہٕ زارن۔ Great, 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 sir. Great, great. God bless you. Thank you. Thank you, Radio Sharda. Long live Radio Sharda. Long live Pandit Hanglu Sahab. What a great job you are doing. Thank you. Thank you, Doctor Hanglu Sahab. Thank you, Hanglu Sahab. Thank you, Radio Sharda. Thank you. Thank you very much. God bless you.